بینِفِٹ پٲنٛژمہِ پٮ۪ٹھٕ دٔہمِس تانۍ یُس تہِ ٹیوٗشَن بَچہِ چھِنہٕ حظ پَران اَمہِ خٲطرٕ چھِ أسۍ اَکھ ٹیوٗشَن فِرٛی پَرناوان. اَمہِ خٲطرٕ فارَم آسہِ کاپی آسہِ پٮ۪ن آسہِ یہِ چھُ فِرٛی آف کاسٹ پَرناوُن. نہ نہ اَتھ منٛز چھِ ییٚمِس یہِ کاڈ آسہِ بَنومُت أکِس کاڈَس چھِ زٕ بَچہِ پَران. یَتھ ووتُے ژےٚ رقم دہ ساس یا وُہ ساس یا تٕرٛہ ساس یُس ژےٚ رِسیٚپٹ بَنٲیِتھ اَسہِ کۭتیاہ فارم تُلۍ ییٚمِکۍ کوتاہ رقم ووت اَمہِ پَتہٕ کَرو أسۍ ژےٚ حوالہٕ یہِ رِسیٚپٹ ییٚمہِ ساتہٕ أسۍ واپَس کاڈ اَنو تَمہِ ساتہٕ چھُ یہِ رِسیٚپٹ واپَس. دٔیِم وٕچھ حلقُک معاملَس پٮ۪ٹھ کٔژَن واڈَن پٮ۪ٹھ اَتھ منٛز زَن روٗد کانٛہہ واڈ پینٛڈِنٛگ یا کانٛہہ گام پینٛڈِنٛگ اَسہِ گژھِ نہٕ سۄ پرٛابلِم گژھٕنۍ. بیٚیہِ چھِ دٔیِم وٕچھ یہِ چھِ ژےٚ پَنُن اَکھ میپ چھِ بیٚنِفِٹ پٲنٛژمہِ پٮ۪ٹھٕ دٔہمِس تانۍ یُس تہِ ٹیوٗشَن بَچہِ چھِنہٕ حظ پَران اَمہِ خٲطرٕ چھِ أسۍ اَکھ ٹیوٗشَن فِرٛی پَرناوان. اَمہِ خٲطرٕ چھِ أسۍ اَکھ اِدارٕ کھولان یَتھ حلقَس منٛز چھِ اَکھ اِدارٕ أسۍ کھولان. سُہ وٕچھو أسۍ کَتھ حلقَس منٛز کَتھ نَسَن کِتھ کٔنۍ کَرو أسۍ سٮ۪نٛڈ. پَتہٕ چھِ أسۍ تَتھ اِدارَس منٛز ٹیٖچَر تہِ لاگان یور کہِ تِم بَچہِ یوٗنِفارم آسہِ کاپی آسہِ پٮ۪ن آسہِ یہِ چھُ فِرٛی آف کاسٹ پَرناوُن. نہ نہ اَتھ منٛز چھِ ییٚمِس یہِ کاڈ آسہِ بَنومُت أکِس کاڈَس چھِ زٕ بَچہِ پَران. اگر زٕ کاڈ آسَن بَنٲومٕتۍ دۄن کاڈَن گٔے ژور بَچہِ. بِلکُل جِناب یہِ چھُ أکِس ؤریَس حظ ؤری گٔژھِتھ کَرُن رِنِو یہِ کاڈ. پَتہٕ چھُ تٔمۍ سٕنٛدٮ۪ن زٕ ہَتھ آسہِ نہ ڈاے ہَتھ آسہِ نہ یہِ چھُ کَسٹمَرَس اگر کٲنٛسہِ ژےٚ فِلحال نِمُت أسۍ ژٕ رٔٹِتھ چانہِ خٲطرٕ چھُ کاڈ اَکھ بَناوُن. چون فوٹوگراف, چون آدھار کاڈ, چون موبایل نمبر, چون سِگنیچَر, نامنی یُس چھُ تھاوُن سُہ چھُ نامنی پٮ۪وان خانٛدارٮ۪ن تھاوتَن یا بوے تھاوتَن یا بیٚنہِ تھاوتَن کانٛہہ تہِ. بِلکُل یہِ چھِ وِٹنٮ۪س روزان اَکھ وِٹنٮ۪س. یہِ چھِ نامنی اگر حظ اٮ۪کسِڈٮ۪نٛٹَس منٛز زانان سُہ تٔمِس چھِ اَکھ لَچھ رۄپیہِ أسۍ دِوان پَتہٕ اِنشورَنٕس. أسۍ چھِ اٮ۪گرِکَلچَر ٹوٗلٕز دِوان. اٮ۪گرِکَلچَر ٹوٗلٕز چھِ یہِ ڈِسکاوُنٛٹَس پٮ۪ٹھ, 40% چھِ ڈِسکاوُنٛٹ. اگر تُہۍ کھاد چھُ اَنان, یہِ کھاد چھِ اَسہِ نِش اگر تۄہہِ نِش 200 رۄپیہِ چھِ, اَسہِ نِش پیٚیہِ 100 رۄپیہِ, 50% لٮ۪س. یا ٹۄنٛگُر چھُ یا بیل چھُ یا لِوَن چھُ کانٛہہ تہِ چیٖز, یہِ چھِ ڈِسکاوُنٛٹَس پٮ۪ٹھ جِناب. اَمہِ خٲطرٕ چھِ أسۍ گژھان سَرپَنٛجَس نِش یا پَنجَس نِش. أسۍ چھِ وۄنۍ کَران تَتھ آسان کیمپَس منٛز اَکھ کیمپ لاگان. اَتھ کیمپَس منٛز آسہِ بُکِنٛگ کٲنٛسہِ کَرُن, کٲنٛسہِ آسہِ ٹۄنٛگُر کَرُن, کٲنٛسہِ آسہِ کھاد کَرٕنۍ. پَتہٕ چھِ أسۍ کیمپ لاگان. اَتھ کیمپَس منٛز چھِ تِمنٕے کاڈ والٮ۪ن أسۍ یہِ کھاد دِوان. کٲنٛسہِ آسہِ ٹۄنٛگُر کوٚرمُت, کٲنٛسہِ آسہِ بِلیل آسہِ کوٚرمُت, کٲنٛسہِ آسہِ لِوَن کوٚرمُت, یہِ چھِ أسۍ أمسٕے دِوان, أمِس یہِ کاڈ 18 پٮ۪ٹھ 19 تانۍ. بِلکُل جِناب. چھِ کَران کوٗشِش یہِ سِکیٖم فی کُنہِ جایہِ. یہِ چھِ آل اِنڈیاہَس وٕنۍکٮ۪س چَلان اَسہِ یہِ سِکیٖم. اَڑٮ۪ن چھُ واریاہَن چھُنہٕ پَتہ کینٛہہ. یَتھ علاقَس منٛز بَڈگٲمۍ ڈِسٹِرٛکَس منٛز چھُ واریاہَن بے خبری پَہمَت. أڑۍ چھِ وَنان یہِ کیٛاہ سِکیٖم اَسہِ چھےٚ, پوٗرٕ چھَنہٕ پَیی کینٛہہ. یہِ چھِ کے ایس ایس واے سِکیٖم. یہِ چھِ ساروی کھۄتہٕ بیٚنِفِٹ سِکیٖم. یہِ چھِ سۄ سِکیٖم ییٚمہِ خٲطرٕ فٲیدٕ چھِ واتان لُکَن ہِنٛدۍ خٲطرٕ. أسۍ چھِ خدمت کَرنہٕ خٲطرٕ درٛامٕتۍ لُکَس واے. اَسہِ چھِ اَتھ منٛز اگر کانٛہہ غریٖب غُربات چھِ آسان, یہِ چھِ أسۍ کوٗشِش کَران. بے روزگٲری چھِ کانٛہہ آسان, یہِ بے روزگٲری کَران ختم. أسۍ ڈرٛگسَس کُن چھِ آسان لوٚگمُت کانٛہہ یا کُنہِ چیٖزَس کُن چھِ, أسۍ چھِ وَنان نہ أسۍ گٔژھ یوٚکنُے یہِ اَتھ منٛز کانٛہہ بیٚنِفِٹ دِنۍ, یَتھ منٛز یہِ بَچہِ لَگہِ, یِم ٹیٖچَر لَگہِ ہے یا میڈِکَل شاپ چھِ أسۍ کُنہِ جایہِ دِوان, اَتھ منٛز چھِ بیٚنِفِٹ کانٛہہ چیٖز دِوان. اگر ہُتَس میڈِکَل شاپ وٲلِس نِش چھِ أسۍ گژھان رۄپیہِ 100 چھِ دِوان دَوا, أسۍ چھِ اَتھ پنٛنِس میڈِکَل شاپَس منٛز دِوان 500. کیٛازِکہِ یہِ چھُ اَکھ بے روزگار آسان, یہِ چھُ غریٖب آسان, أسۍ چھِ غریٖبَس فٲیدٕ واتناوان, باقٕے چھُنہٕ اَسہِ مطلب کارَس. گورمٮ۪نٛٹَس سۭتۍ چھِ اَتھ, اَسہِ چھِنہٕ یہِ گورمٮ۪نٛٹَس سۭتۍ چھِ, یہِ چھُ کے ایس ایس واے کِسان شرمِک شاہ مِترا یوجنا, مِتراہَس سۭتۍ چھِ أسۍ سٮ۪نٹرٛل گورمٮ۪نٛٹ خٲطرٕ چھِ أسۍ دِوان نَقدٕے 500 رۄپیہِ چَک. سون نِثار صٲب یُس چیرمین چھُ, نِثار احمد بٹ, أسۍ چھِ دِوان أمِس بیٚیہِ اگر ٹٮ۪سٹ آسہِ سُہ تہِ گوٚو فِرٛی آف کاسٹ. میڈِسَن آسہِ سُہ تہِ آسہِ فِرٛی آف کاسٹ. یُس یہِ کِڈنی آسہِ تَمہِ خٲطرٕ چھِ أسۍ کیمپ کَران. تَتھ منٛز چھِ آسان ڈاکٹر صٲب اَسہِ تورکی سۭتۍ, تہٕ تِم ڈاکٹر چھِ پَتہٕ وٕچھان ڈاکمٮ۪نٛٹَس کُس تکلیٖف چھُ أمِس. تَمہِ خٲطرٕ چھِ أسۍ پَتہٕ میڈِسَن ٹٮ۪سٹ فِرٛی. یا کَنسَر پیشَنٛٹ آسہِ تٔمِس گوٚو ٹٮ۪سٹ تہِ میڈِسَن تہِ فِرٛی 500 رۄپیہِ چَک. یا کَنسَر پیشَنٛٹ چھُ تٔمِس تہِ گوٚو 500 رۄپیہِ چَک. کِڈنی کٲنٛسہِ آسہِ کٔڑِتھ یا کِڈنی منٛز کانٛہہ پرٛابلِنٛگ آسہِ 500 رۄپیہِ چَک, میڈِسَن ٹٮ۪سٹ فِرٛی. عام بٮ۪مار تہِ چھِ آسان مگر تِمَن ہٮ۪کو نہٕ چَک دِتھ کینٛہہ, تِمَن ہٮ۪کو ٹٮ۪سٹ کٔرِتھ فِرٛی آف کاسٹ, میڈِسَن ہٮ۪کوکھ دِتھ فِرٛی آف کاسٹ, مگر تٔمۍسٕے ییٚمِس یہِ کاڈ آسہِ بَنیومُت. مےٚ شیطان الرجیٖم, بِسمِ اللہ الرحمٰن الرحیٖم.
یُس حظ وٕنکیٚس اَسہِ یِم یور آے یِم بٲے حضرات کے ایس ایس واے سِکیٖمس یِم وَنان چھِ یُس حظ مےٚ راتھ آز برونٛہہ یِم ژور دۄہ کٔر یِمو ویرِفِکیشَن أسۍ حظ یِمَن چٲنِس حلقَس منٛز حلقے تالپوٗرَس منٛز یِم حظ گٔے گۄڈٕ سَرپَنٛچَس نِش تَمہِ پَتہٕ وٲتۍ یِم مےٚ نِش دوٚپُکھ ژٕ وَن حظ پنٛنٮ۪ن لُکَن یۄس حظ یہِ کے ایس ایس واے سِکیٖم چھےٚ اَتھ منٛز حظ چھِ یہِ فٲیدٕ مِلان اَتھ منٛز حظ چھِ خادِم چھِ کیٛازِ لُکھ چھِ وٕنکیٚس غریٖب حظ خاص کَر سٲنِس علاقَس منٛز چھِ زیادٕ غریٖب حظ دوٚپُکھ نَم نَم فیسَلٹی چھِ اَتھ منٛز حظ چھُ اگر صُبحن خادِ بُرۍ تۄہہِ پٮ۪وان چھِ بَہَن شَتَن یہِ حظ واتہِ شٮ۪ن ہَتَن اگر تۄہہِ خادِ بُرۍ چھےٚ پٮ۪وان ترٛٮ۪ن ہَتَن یہِ حظ واتہِ ڈۄڈَس ہَتَس نَم نَم فیسَلٹی حظ چھِ اَلبتہ 1 اپریل پٮ۪ٹھ حظ کَرو أسۍ یہِ اِشوٗ مگر اَتھ حظ ووٚن یِمو اَتھ کَتہِ ڈی سی صٲب تَمہِ ساتہٕ گۄڈنِچ گیٹ وَتہِ اَتھ حظ پَتہٕ اَمہِ باوجوٗد ووٚن مےٚ پنٛنٮ۪ن لُکَن پنٛنِس واڈَس منٛز واڈ نمبر 5 چھِ اَسہِ یِوان یہِ بَٹپورہ مےٚ ووٚن یِمَن یِم لُکھ کٔرۍ مےٚ اَتھ پٮ۪ٹھ مُطمعین مگر میٛٲنِس وَننَس پٮ۪ٹھ حظ باسے یِہِنٛدِس وَننَس پٮ۪ٹھ پَتہٕ گٔے لُکھ میٛٲنِس وَننَس پٮ۪ٹھ اِنشاءاللہ اَسہِ پوٗرٕ اُمید اَمہِ سۭتۍ میلہِ لُکَن فٲیدٕ حظ تھٲڈ حظ چھُ نِثار صٲب نِثار احمد بٹ صٲب یُس اَتھ چیرمین چھُ وٕنکٮ۪س حیدر سُہ جِناب چھُ حیدر پورہ یِہِنٛدِس وَننَس پٮ۪ٹھ چھِ اَسہِ یہِ حظ چھُ حیدر پورہ Rakib Sir's Excellence Barepura Srinagar offers 3-year integrated classroom program for IAS, KAS specialized for college going students of any stream. Dream big and prepare early. For counseling visit Rakib Sir's Excellence Barepura Srinagar. For more info call on 9469 888 333.